السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو خۄش خۄشحال تۄہہِ ساروِین۔ تۄہہِ برونٛہہ کنہِ کرٕ بہٕ ویڈیو کلپ اکھ پلے۔ ویڈیو کلپ پلے کرنہٕ برونٛہہ چھُ تۄہہِ لۄکٹِس بٲے سٕنٛز اکٕے گُزٲرِش، تُہۍ اگر یتھ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، میٲنۍ یہِ چینل کٔرۍزیو سبسکرایب، دبٲیزیو بیل آیکن، سُہ تھٲیزیو آلس پٮ۪ٹھ۔ چلو گۄڈٕ وٕچھِو تُہۍ یہِ ویڈیو کلپ، پتہٕ کرو اتھ ویڈیو کلپہِ ہٕنٛدِس بارس منٛز امہِ مزید بیٚیہِ کتھ۔ أمِس گوٚو ییٚتی کَرُن آسان واش، محلہٕ والٮ۪ن تہِ تَرِ فِکرِ کِتھ پٲٹھۍ چھُ رِشوت دِوان۔ بِلکُل، بِلکُل۔ ہے، پونٛسہٕ چھِ ییٚکیٛاہ، أمِس چھُنہٕ کَتہِ اوس گاڑِ منٛز، کَتہِ اوس؟ چلو وٕچھِو تۄہہِ یہِ ویڈیو کلپ، کیٛاہ باسیو تۄہہِ اتھ ویڈیو کلپہِ ہٕنٛدِس بارس منٛز؟ کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بس بہٕ چھُس اکٕے کتھ یژھان ونُن اتھ ویڈیو کلپہِ ہٕنٛدِس بارس منٛز، تِکیازِ یُس یہِ تحصیلدار اوسمُت چھُ یا تہٕ کانٛہہ تہِ گورنمنٹ مُلٲزِم چھُ، چاہے ٹیچر چھُ، چاہے بیٚیہِ کانٛہہ مُلازمت کران چھُ، سُہ ہسا گژھِ نہٕ رِشوت رَٹُن کِہیٖنۍ، تِکیازِ تٔمِس چھِ سرکارن آسان اکھ فِکٕس سیلری آسان تھٲومٕژ رٮ۪تہٕ پتہٕ رٮ۪تہٕ۔ تِم کیٛازِ چھِ مجبوٗر گژھان رِشوت رَٹنہٕ خٲطرٕ؟ یہِ چھُ سٲنِس مذہبس منٛز بالکل حرام۔ مہربٲنی کٔرِتھ مہٕ لوٗٹِو غریٖب، مہٕ لوٗٹِو غریٖب، مہربٲنی کٔرِتھ، یہِ چھُ گۄناہِ کبیٖرہ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ اگر تُہۍ رِشوت رٔٹِو۔ رِشوت دِنہٕ وول تہِ چھُ گۄناہ گار، رِشوت رَٹَن وول تہِ چھُ گۄناہ گار۔ کیٛاہ چھِو تُہۍ اَتھ بارَس منٛز وَنان؟ کومنٹ سیکشنَس منٛز ؤنۍزیو ضروٗر۔ تیٚلہِ دِیِو پنٛنِس بٲیِس اِجازت۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔